ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ پران سٔتمہِ جمٲژ ہُنٛد سبق ڈل۔ راتھ کٔرۍ اَسہِ اَمِکۍ سوال ٲٹھ، آز چھِ اَسہِ کرٕنۍ اَتھ بٲقی سوال۔ گۄڈٕنیُک سوال چھُ، خانن منٛز دِنہٕ آمٕتۍ لفظ رلٲوِتھ بنٲیِو معنی دار جملہٕ۔ گۄڈٕنیُک جملہٕ گوٚو، ڈل چھُ کُل عالمس منٛز ناماوار۔ عالم گوٚو دُنیا، ناماوار گوٚو مشہوٗر۔ دوٚیِم بنہِ اَتھ جملہٕ، ڈل چھُ زبردست خطرس منٛز۔ ترٛیٚیِم گوٚو، ڈل چھُ دۄہ کھۄتہٕ دۄہ شرٛوکنہِ لگان۔ پتہٕ گوٚو بیٛاکھ سوال، یِمو جملو منٛز ژٲرِو جمٲژ ناوٕتۍ۔ جمٲژ ناوٕتۍ کیٛاہ گوٚو؟ ناوتن چھِ واریاہ قٕسم، خاص ناوٕتۍ، عام ناوٕتۍ۔ جمٲژ ناوٕتۍ گوٚو سُہ، یَتھ منٛز واریاہ آسن یِکوَٹَے، تِمن دِمو أسۍ اکھ ناو، تَتھ چھِ وَنان جمٲژ ناوُت۔ مثال کہِ یَتھ پٮ۪ٹھ چھُ اَسہِ لیٖکھِتھ، یَتھ پٮ۪ٹھ پنٛگت گٔے واریاہَن جانوَرَن ہٕنٛز جماعت، فوج گوٚو واریاہَن سِپاہِیَن ہٕنٛز جماعت، کھیوٚل گوٚو واریاہَن چاروایَن ہٕنٛز جماعت۔ یِتھَے کٔنۍ چھِ اَسہِ یِمو جملو منٛز ژارٕنۍ جمٲژ ناوٕتۍ۔ اَمہِ کِس مشرقس منٛز چھِ بالَن ہٕنٛز تَگ، تَگ گٔے لٲنہٕ۔ پُلیٖس اوس ژوٗرَن لایان۔ اَتھ منٛز گوٚو پُلیٖس۔ جب چھُ بالَس کھسان۔ سَب چھِ لٔجمٕژ۔ اَتھ منٛز چھُ مےٚ تھوٚومُت یہِ کہِ یورٕ کَنۍ لیٖکھِتھ جمٲژ ناوٕتۍ کٕم گٔے۔ پَتہٕ گوٚو یِمو جملو منٛز ژٲرِو اِکٲیِس ناوٕتۍ۔ اِکٲیِس ناوٕتۍ کیٛاہ گوٚو؟ اِکٲیِس ناوٕتۍ گٔے تِم ناوٕتۍ یِم کُنہِ مرتبٕچ، معیٲری یا عملہِ ہٕنٛز باوَتھ کَرَن، تِمَن چھِ اِکٲیِس ناوٕتۍ وَنان۔ مثلاً، ایٖماندٲری، چالٲکی، لول، بٮ۪مٲرۍ، پادشٲہی، یارٕز۔ یِمَن تۄہہِ آسنو پٔرۍمٕتۍ یِم اِنٛگلِشَس منٛز، ایبسٹرٛیکٹ ناوُن چھِ أسۍ یِمَن وَنان، یِم أسۍ محسوٗس ہٮ۪کو کٔرِتھ، وٕچھِتھ ہٮ۪کو نہٕ کینٛہہ۔ اَمہِ برٛونٛہہ پوٚر اَسہِ کلیکٹِو ناوُنٕز۔ اِکٲیِس ناوٕتۍ یِم اَسہِ اَمہِ برٛونٛہہ پٔرۍ، تِم گٔے کلیکٹِو ناوُن۔ یِکوَٹَے ٲسۍ أکِس گرُپَس دِوان اَکُے ناو۔ یِتھَے کٔنۍ چھُ ڈل چھُ مٲرۍ موٚنٛد سَر۔ اَتھ منٛز گوٚو مٲرۍ موٚنٛد اِکٲیِس ناوُت۔ ڈل چھِ کٔشیٖرِ ہٕنٛز شوٗب۔ اَتھ منٛز گوٚو شوٗب۔ سٲنۍ باغ چھِ لوٗبوٕنۍ۔ اَتھ منٛز گوٚو اِکٲیِس ناوُت لوٗبوُن۔ اِکٲیِس ناوٕتۍ گٔے ایبسٹرٛیکٹ ناوُنٕز، یِم أسۍ وٕچھِتھ ہٮ۪کو نہٕ کِہیٖنۍ تہِ۔ سُہ چیٖز یُس أسۍ محسوٗس کَرو، فیٖل کَرو، وٕچھو نہٕ مگر کِہیٖنۍ۔ سٲنۍ باغ چھِ لوٗبوٕنۍ، گٔے لوٗبوٕنۍ چھِ اَتھ منٛز اِکٲیِس ناوُت۔ یارٕز گژھِ نہٕ ژَٹٕنۍ، گٔے یارٕز، دوستی۔ پَتہٕ چھُ بیٛاکھ سوال اَسہِ، سٲنِس رِیاستَس منٛز چھِ بیٚیہِ تہِ واریاہ سَر، ماسٹر جی یَس کٔرِو تِمَن ہٕنٛدۍ ناو معلوٗم تہٕ لیکھِو کاپی پنٛنہِ پٮ۪ٹھ۔ وٕچھ سا، کینٛژَن سَرَن ہُنٛد اَتہِ تۄہہِ پوٚروٕ ڈل، بیٚیہِ چھِ سَر مان سَر چھُ، نِگیٖن چھُ، آنچار سَر چھُ، وۄلُر چھُ، مانَسبَل سَر چھُ۔ ٹاٹھیو بَچو، تُہۍ لیکھِو یِم پَنٕنۍ یِم یہِ کامہِ ہن لیکھِو تُہۍ پنٛنِس یَتھ پٮ۪ٹھ تہٕ صُبحَس کَرو أسۍ اِنشاء اللہ بیٚیہِ ما آسہِ اَتھ کینٛہہ کٲم تہٕ بیٚیہِ پَرو پَتہٕ أسۍ صُبحَس بیٛاکھ لیسن، پَرُن چھُ اَسہِ پٕلاسٹِک۔